ہیلو۔ تہٕ وۄنۍ آو مےٚ دَر۔ تہٕ کُس مَزٕ، پانٛژھ چۄبرِ پھسایہِ مےٚ، پانٛژھ چۄبرِ یِمنٕے پانٛژَن دۄہَن منٛز۔ ژٕ آسَکھ وٕنہِ تہِ أتھۍ ژھۄٹَس منٛز۔ تہٕ ژےٚ ووٚنُے مےٚ گۄڈَے، اَتہِ چھِ کورِ ہاو چھِ، تِمَن ناو چھُ پوشَن۔ وۄنۍ کیٛاہ وَنَے ژےٚ بہٕ؟ تَر یوٗرۍ تہٕ کٕمٕچ کورِ، بیٚیہِ پانَے مانان۔ ہے، وَلہٕ، وَلہٕ چھُسی پوٚز وَنان۔ مگر فون ہے پیوس ییٚتھی شیٚتلہِ لدنہِ۔ وۄنۍ کٔشیٖرِ ہُنٛد چھُس واپس چھُس دیُن۔ کٔشیٖرِ ہُنٛد چھِ یپٲرۍ، أسۍ چھِ ایٖماندارٕے یپٲرۍ۔ خبر کوٚت گٔے؟ ایکسکیوز می، میرے ہاتھ پہ فون رہ گیا تھا۔ ہاں جی، یہی رہ گیا۔ Thank you. Okay. تو ژھٕنِیو نبہٕ ترٛٹھ، ژھٕنِیو ترٛٹھ، بیٛاکھ ہو پھسو۔ تو ادٕ کیٛاہ گوٚوُے ژےٚ باورا؟ وَلہٕ بہٕ ہا سوزے پَتہٕ فوٹوٗ۔ اَوا، اَوا، اَوا۔ تُل، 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 تُل۔ ہیلو، آپ ایکسکیوز می، تھوڑا جگہ دیں گے؟ گۄڈٕ اوس اَسہِ کٔشیٖرِ ہٕنٛدٮ۪ن عادت زِ زٔمیٖن کرٛکَس شۄنٛگان۔ بہٕ اوسُس پنٛنِس باغَس منٛز شۄنٛگان، بیٚیہِ سٕنٛدِس باغَس منٛز اوسُس زنٛگہٕ تھاوان۔ ییٚتہِ چھِ زٔمیٖن تنٛگی۔ Thank you, آپ نے کل میرا فون گر گیا تھا تو آپ نے واپس دیا۔ ارے کوئی بات نہیں، کوئی بات نہیں۔ ویسے آپ کا نام کیا ہے؟ عمر، اور آپ کا؟ پریتی۔ آپ کہاں سے ہو؟ کشمیر سے، اور آپ؟ میں دہلی سے ہوں۔ نائس۔ Okay, bye. Okay, bye. گۄڈٕ کَرے بہٕ ییٚمِس کاژٕ تٮ۪مبَر کٲنِس فون۔ ہیلو، تو ژھٕنِیو کاژٕ تٮ۪مبَر، بیٛاکھ فوٹو پھسے۔ تو زہرِ زمرُد۔ اَوا، اَوا۔ وَلہٕ پَتہٕ ہا کَرے بہٕ فون، مےٚ نا چھُ وۄنۍ لَگان دِلٕے۔ گۄڈٕ کَرے بہٕ أمِس اَمبہٕ ژوٗرَس فون۔ ہیلو، ہو، وۄنۍ گوٚو برداش، نٮ۪بر ماجہِ ہٕنٛزٕے درٕے۔ آز کَرے بہٕ تٔمِس پرٛپوزٕے، مےٚ حظ چھُے تُلمُت پوش اَتھَس کٮ۪تھ۔ اَوا، آزے کَرو پرٛپوزٕے، دٔے خٲر کٔرۍزِ۔ تُل، تُل۔ ایکسکیوز می، مجھے آپ سے ایک بات کہنی ہے، اتنے دنوں تک میں نے اپنے دل میں چھپا کے رکھی۔ ارے یار، میں نے آپ کو کیا سمجھا تھا، آپ نے اس کا غلط مطلب نکالا۔ میں آپ سے نہیں کرتی، I am really sorry. آپ آج کے بعد اپنا شکل مت۔ ہاے خۄدایا، بٔلۍ کریاو۔ أمۍ سُنٛد دِل تہِ پھُٹ، مےٚ تہِ درٛاو نہٕ، یہِ گوٚو نہٕ کِہیٖنۍ۔ دیکھیے ہماری پہلی ویڈیو، آپ کو اگر پسند آئے تو لائک اور شیئر کریں۔ ہاں جی، آج ہمارے ساتھ نئی آئی ہے تو لائک بنتا ہی ہے اور شیئر ضرور کرنا اور سبسکرائب کرنا نہیں بھولنا۔ سبسکرائب کیجیے ہماری یوٹیوب چینل کو اور بیل آئیکن پہ ضرور۔